سٲری چھِ غریٖب پتھر پیٚمٕتۍ لاچار۔ یا رسول اللہ، چٲنۍ اکھ نظرِ کرم چھِ اَسہِ ضروٗرت۔ ژٕ اگر پنٕنۍ رحمتٕچ نظر اَسہِ گُناہگارن کُن ترٛاوکھ، أسۍ گژھو رستگار۔ أسۍ گژھو رستگار۔ آمین۔ أسۍ سٲری چھِ گُناہگار۔ أسۍ سٲری چھِ نافرمانن منٛز۔ دوٚپُس، سۄرمہٕ چشمہٕ۔ آز چھِس أسۍ پیاران سٲری، آز چھِ أسۍ انتظار کران۔ کانٛہہ نتہٕ کانٛہہ آسہِ یتھ جماعتس منٛز نیک انسان، صالح انسان، متقی انسان۔ ییٚتٮ۪تھ 40 نفر آسن جمع، تتٮ۪تھ چھُ اکھ انسان ضروٗر نیک آسان۔ کانٛہہ نتہٕ کانٛہہ آسہِ۔ سٲری ما آسن مےٚ ہی گۄناہگار، سٲری ما آسن مےٚ ہی لاچار پتھر پیٚمٕتۍ۔ کانٛہہ نتہٕ کانٛہہ آسہِ نیک ییٚتہِ۔ تاجدارن فرموو یتھ محفلہِ منٛز سفید ریشہِ وول چھُ آسان، اللہ تعالیٰ چھُ دپان، مےٚ چھُ تمہِ محفلہِ ہُنٛد یِوان حیا۔ رب چھُ دپان، مےٚ چھُ تمہِ محفلہِ ہُنٛد یِوان۔ مےٚ چھُ سیوٚد سفید ریشہِ وول بِہِتھ برونٛہہ کنہِ۔ دپان، بہٕ چھُس گۄناہگارٕے بس، أمۍ سُنٛدُے أنۍ پاس۔ کر تہٕ از سانٮ۪ن گۄناہن منٛز۔ کر تہٕ یتھ جماعتس نارٕ۔ اوے ونان دپان، کتی ژھانڈٕ یا مےٚ وَن تہٕ کتہِ بہٕ پیارٕ، کتہِ ژھانڈٕ۔ لاگان بوٚڑ ژٕ لاگ تہٕ میٛٲنی ناو از غریٖبس۔ لاگان بوٚڑ ژٕ لاگ تہٕ میٛٲنی ناو از غریٖبس مِنتا تھاو۔ نوٗرٕ والیو نوٗرٕ والیو از غریٖبس مِنتا۔ میٛانہِ نبیو بَژھ مٕژراو از غریٖبس مِنتا۔ چندٕ چھُنہٕ آز از بدر با سرفراز بوز غم زار۔ چندٕ چھُنہٕ آز از بدر با اسہِ غریٖبن بوز غم زار۔ وۄنۍ خزانہٕ پرژھ مٕژراو از غریٖبس مِنتا تھاو۔ وۄنۍ خزانہٕ پرژھ مٕژراو از غریٖبس مِنتا تھاو۔ نوٗرٕ والیو از غریٖبس مِنتا تھاو۔ نوٗرٕ والیو از غریٖبس مِنتا تھاو۔ عائشہ صدیقہ رضی اللہ عنہا کران عرض نبی تاجدارس، اے نبی علیہ السلام، تلہ مےٚ وَن تُہۍ کیٛازِ چھِو یوٗت وَدان یَتھ رٲژ؟ حضور علیہ السلامن فرموو، عائشہ، یَتھ منٛز چھُ پروردگار سٕنٛز رحمت کوٚت یِوان؟ اول آسمانس پٮ۪ٹھ۔ اَتہِ کیٛاہ کران؟ اَتہِ وَنان، چھا کانٛہہ گۄناہگار؟ از کٔمۍ سٕنٛز رحمت؟ کُس کران آلو؟ از اورَے وَنان، پروردگار، چھا کانٛہہ گۄناہگار؟ مٔنٛگِن مےٚ از کرس۔ ہاے ہاے، کِژھ سکیٖما۔ از چھُ اورَے وَنان پروردگار، کِژھ مغفرتٕچ رات۔ از چھُ اورَے رب کران آلو۔ چھا کانٛہہ گۄناہگار؟ از کرس گۄنہن مغفرت۔ یُتُے یوت نہٕ کینٛہہ، اے عائشہ، ییٚمہِ رٲژ چھُ پروردگار وَنان، چھا کانٛہہ بے اولاد؟ مٔنٛگِن مےٚ، بہٕ سوزس۔ کۭتیاہ چھِ؟ شُمار چھا؟ بے شُمار۔ خدایس، بہٕ کیٛاہ وَنو تۄہہِ؟ کۭتیاہ چھِ بے اولاد؟ تِمن چھُس وَنان، مٔنٛگِو، از چھِ رٲژ، کٔرِو زارٕ پار، کٔرِو منٛگہٕ منٛگ۔ ییٚلہِ نہٕ از تہِ اولاد بنن، تیٚلہِ چھا بیٚیہِ کانٛہہ راتھ یتھ منٛز رۄب سوزِ؟ دَپہِ، یہِ چھِ منٛگنٕچ راتھ، چھَنا؟ یہِ چھِ اجابتٕچ راتھ، یہِ چھِ عٲجزی تہٕ انکسٲری ہٕنٛز راتھ۔ توے چھِس أسۍ یتھ منٛز زیادٕ کیٛاہ کران؟ منٛگہٕ منٛگہٕ۔ مغفرتٕچ راتھ چھَنا، أسۍ چھِس منٛگان، زارٕ پار کران۔ رۄب دَپان، مےٚ چھُ منٛگُن گژھان کیٛاہ؟ مےٚ چھُ منٛگُن پسنٛد لگان۔ کیٛازِ عبادتٕچ گوٗنٛج چھُ کُس؟ الدعاء مخ العبادة۔ تاجدارن فرموو، عبادتٕچ گوٗنٛج چھُ کُس؟ دُعہٕے چھُ انسانس تقدیٖر بدلاوان۔ تاجدارن فرموو، لا يرد القضاء إلا بالدعاء۔ دوٚپُن، تقدیٖر چھِنہٕ بدلان، لیکن ییٚلہِ نیک تہٕ صالح انسان چھُ دعا کران، تِم بگڑیمٕتۍ تقدیٖر تہِ چھُ خداے بدلاوان۔ نعرۂ تکبیر! نعرۂ رسالت! عشق محبت، عشق محبت! عشق محبت، عشق محبت! جوانو، میانیو عزیزو، میانیو بزرگو، عائشہ صدیقہ رضی اللہ عنہا کرن بیان، دپان تاجدارن فرموو، ییٚمہِ رٲژ چھُ اللہ تعالیٰ اورے ونان، چھا کانٛہہ گۄناہگار مٔنٛگِن مےٚ، بہٕ کرس۔ چھا کانٛہہ بے اولاد مٔنٛگِن مےٚ؟ چھا کانٛہہ بے روزگار مٔنٛگِن مےٚ تہٕ بہٕ سوزس۔ مگر اسہِ ما منٛگُن تہِ تگان؟ اسہِ ما زارٕ پار تہِ تگان کرُن؟ سُہ بیٚچھوُن چھُوا وُچھمُت؟ فقیٖر کانٛہہ یُس نیٚبرٕ کنہِ سڑکہِ پٮ۪ٹھ، فُٹ پاتھس پٮ۪ٹھ آسان کیٛاہ؟ بیٚچھان چھُنہ؟ ییٚلہِ ییٚمِس گاڑِ وٲلِس یِوان یپٲرۍ، یہِ چھُ زورٕ دپان باسنٕے، یہِ چھُ اَمہِ نیران تہٕ یِوان یپٲرۍ، کچھ دے دو کھانے کے لیے۔ ییٚلہِ وۄنۍ أمِس اَمہِ آیہِ تہِ اَنان، یہِ چھُ پتہٕ پنُن کیٛاہ؟ ہلم۔ پتہٕ کران یہِ گردن ییٚمہِ آیہِ حظ، دپان، مجھے کچھ کھانے کے لیے دے دو۔ ییٚلہِ نہٕ أمِس آر یِوان، اِنصاف یِوان، یہِ چھُ دَپان، میرے بچے فاقے ہیں، بھوکے سے مر رہے ہیں، کچھ دے دو۔ یہِ چھُ پَتہٕ أمِس دَپان، ہا، أمِس پٮ۪وان أمِس بَچَس کُن نظر، دَپان چھُس، ہاے، لے لے، لے لے، کوئی مسئلہ نہیں۔ گوٚو أمِس اِنسانَس تہِ چھُ کیٛاہ یِوان؟ آر یِوان، یُس رَب دَپان، بہٕ چھُس غفور۔ ہتا میانہِ گۄناہ گار بندا، کوٚت چھُکھ اور گژھان؟ اولادہ چھی کلہٕ پٮ۪ٹھ گٔمٕتۍ گۄناہ۔ وَلہٕ مےٚ تھٲومے یہِ راتھ اَمی موٗجوٗب، شاید ما تھٲیِن أسۍ اَمی موٗجوٗب وُنیُک تام زِندٕ۔ یِم منٛگن پننٮ۪ن گۄنہن کیٛاہ؟ کۭتیاہ ٲسۍ راتھ تام، لیکن از چھُنہٕ یتھ رٲژ منٛز کینٛہہ، تِمن دِژ نہٕ خۄداین یہِ راتھ۔ ژےٚ تہٕ مےٚ کوتاہ چھُ مہربان خۄداے۔ شاید چھِ أسۍ زیادَے گۄناہ گار، شاید چھِ أسۍ زیادَے عٲبدار، شاید چھِ أسۍ زیادَے گۄناہن منٛز گرفتار۔ وۄنۍ دیُتُے موقعہٕ پروردگارن بیٚیہِ اَکہِ لٹہِ، دوٚپنَے، وَلہ کُمار صٲبا، اَتھو سۭتۍ گٔیی گۄناہ، کھۄرو سۭتۍ گٔیی گۄناہ، أچھو سۭتۍ گٔیی گۄناہ، زبٲنۍ سۭتۍ گٔیی گۄناہ۔ وَلہ منٛگ أزچہِ رٲژ پروردگارس گۄناہن مغفرت۔ بہٕ ہا چھُسے سُہ کریم تہٕ شفیق خۄداے۔ بہٕ نہ وٕچھے نہٕ تِمن پٔتمٮ۪ن گۄناہن۔ بہٕ وٕچھے أتھۍ اوٚش قطرس، یُس ژٕ یتھ محفلہِ منٛز ترٛاوکھ۔ دوٚپ جوان، یِمن کُن چھُم نظر پٮ۪وان، واللہ، کۭتیاہ چھِ تِم یِم بے روزگار چھِ۔ از چھِ آمٕتۍ واریاہ چھِ یتھ منٛز پریشان، مےٚ چھِ پَے، مےٚ چھِ پَے، مےٚ چھِ تِہنٛزن پریشٲنین کُن تہِ نظر۔ اَڑیو چھُ مےٚ واللہ کوٚرمُت دۄہ یہِ فون، أسۍ حظ مارو پَنُن پان، أسۍ حظ گٔے ییٖتیٛاہ ڈِپریشنٕکۍ شِکار۔ أسۍ چھِ دَپان، أسۍ کیٛازِ روٗزِ یَتھ کایناتَس منٛز، ییٖتۍ چھِ أسۍ گٔمٕتۍ پریشان۔ رۄبا، یِمَن چھےٚ وۄنۍ اَکھ آش۔ خۄدایَس پَتہٕ چھِ یِمو وَدان وَدان مےٚ زارٕ پارٕ کوٚرمُت۔ واللہ، یِم چھِ مےٚ تام یِوان، مےٚ چھِ رسٲیی ژےٚ تام کریم خۄدایا، کر یِمَن ہٕنٛز پریشٲنی دوٗر۔ کر یِمن جوانن ہٕنٛز پریشٲنی۔ رۄبا، یِمن چھے بٔڑ اُمید، یِمن چھے بٔڑ آش۔ وٕنکٮ۪ن چھُ وقتِ ساعتِ حسد، وٕنکٮ۪ن چھُ اجابتُک وقت۔ ترٛوو اَسہِ آرام پنُن راتُک، اَسہِ گوٚژھ یتھ کانٛہہ اجر تہِ میلُن ییٚتہِ واپس، کانٛہہ معاوضہٕ تہِ گوٚژھ میلُن۔ رۄبا ہدایت کر، رۄبا ہدایت کر، رۄبا أسۍ چھِ بے ہدایت، رۄبا اَسہِ کر ہدایت، رۄبا اَسہِ کر ہدایت۔ آ میانہِ جوان، میانہِ عزیز، میانہِ بھائی، رب چھُے دپان وَلہ، اگر یِم گۄناہ دُنیہکٮ۪ن انسانن ونکھ، خبر پام ما دِنَے، خبر فیس بُکس ما کھالنَے، خبر رسوا ما کرنَے، مگر مےٚ تھٲومے وُنیُک تام یِم گۄناہ۔ بہٕ نہ چھُسَکھ نہٕ یژھان کیٛاہ کرُن۔ موسیٰ سٕنٛدِس دورس منٛز آو نا سُہ گۄناہ گار۔ دوٚپُن، رۄبا، ژےٚ روٗد بنٛد کوٚرُتھ میانہِ وجہ۔ یہِ چھے ژےٚ تہٕ مےٚ خبر، بہٕ چھُس گۄناہ گار۔ یہِ چھِ ژےٚ پتہ، مےٚ چھِ پتہ، ژےٚ چھے پتہ، ژےٚ چھے پتہ بہٕ چھُس گۄناہ گار۔ بیٚیہِ چھَنہٕ کٲنٛسہِ یَتھ محفِلہِ منٛز پتہ۔ رۄبا، اگر ژےٚ بہٕ وۄنۍ یَتھ محفِلہِ منٛز نوٚن کوٚڑتھس، نٮ۪بر کوٚڑتھس، اعلان کوٚر موسیٰ ہن، دوٚپُن، اگر نہٕ یہِ گۄناہ گار نٮ۪بر نیرِ، رۄب دی مےٚ تٔمۍ سٕنٛز شناخت۔ رۄب وَنہِ مےٚ پانے سُہ کَمہِ خطہٕ خالُک چھُ۔ رۄب وَنہِ مےٚ پانے سُہ کَمہِ آیہِ چھُ۔ یہِ گۄناہ گار چھُ أتھۍ محفِلہِ منٛز۔ دوٚپُن، یہِ چھُ پوٚز۔ اگر نہٕ موسیٰ ہس تہِ وَنہِ، تیٚلہِ کَس وَنہِ؟ أمۍ ترٛوو أتی پَنُن سر بۄن کُن۔ وۄنۍ چھُ أنٛدری منٛگان کَس؟ منٛگہِ نا أمۍ سٕے؟ کرِ نا زارٕ پار أمۍ سٕے؟ اے میانہِ رۄبہٕ، وُنیُک تام رٔچھُتھ میون عزت، وُنیُک تام کٔرتھم حفاظت۔ رۄبہٕ، اگر بہٕ ییٚتہِ ییٚمہِ محفِل منٛز نٮ۪بر درٛاس، خبر یِم دِنہٕ مےٚ پانس برونٛٹھ کُن یِنہٕ کِنہٕ نہٕ۔ رۄبا، یِتھے پٲٹھۍ چھُس بہٕ تہِ گۄناہ گار۔ پنٕنۍ گۄناہ ہٮ۪تھ آمُت یتھ محفلہِ منٛز۔ ربا، از کٔرۍ زِ گۄناہن مغفرت۔ أمۍ لوگ دعا کرُن مغفرتُک، منٛگ منٛگ کرٕنۍ، عاجزی کرٕنۍ۔ اوٚش ووٚتھُس، ربن کوٚر أمۍ سُنٛد یہِ دعا قبوٗل۔ وُنہِ چھُ یہِ دُعٲے منٛگان تہٕ روٗد گوٚو نٲزِل۔ موسیٰ کلیم اللہ گوٚو ربس، ربا، ژےٚ دوٚپُتھ اتہِ چھُ گۄناہ گار، سُہ نے وُنہِ نٮ۪برٕے درٛاو۔ نہ موسیٰ، وۄنۍ ہا ترٛوومَے تُہنٛدے وسیٖلہٕ روٗد۔ کیٛازِ حض میٛانہِ خۄدایہِ؟ دوٚپنَس، تٔمۍ ہا کوٚر توبہٕ استغفار، مےٚ آو تٔمۍ سُنٛد وَدُن پسنٛد، مےٚ گٔے تٔمۍ سٕنٛز عاجزی پسنٛد۔ توے کٔرم آیت تلاوت تۄہہِ برونٛٹھ کنہِ، ربنا ظلمنا انفسنا۔ ربا، ژٕ نہ حض چھُکھ نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلُم کران۔ اَسہِ حض کوٚر پٲنۍ پانس پٮ۪ٹھ پانے ظُلُم۔ حضرت آدم علیٰ نبینا علیہ السلام آلو دِوان کٔمِس؟ ییٚلہِ نہ ربن جنتہٕ منٛز کیٛاہ کوٚڑ؟ پتہٕ دِژٕن کرٛیکھ۔ 350 ؤرین لوگُن ودُن۔ کٔژن؟ یعنی أمِس باسے مےٚ کٔر کیٛاہ؟ غلطی۔ مگر غلطی ما ٲس؟ گۄناہ ما اوس؟ خطائے اجتہادی۔ امہِ نِش اوس پروردگارس اجتہاد کرُن، یعنی کائنات ٲسٕس بڑاوٕنۍ۔ مگر آدم علیہ السلامس باسیو پننہِ جایہِ مےٚ کوٚر، یعنی مےٚ ونے ربن، ژٕ گٔژھۍ زِ نہٕ اتھ کُلِس، مگر بہٕ ییٚلہِ اتہِ نٮ۪بر درٛاو، 350 ؤرین چھُ ودان۔ کٔژن؟ کرٛیکھ دِژٕن۔ ربنا ظلمنا انفسنا۔ ربا، ژٕ چھُکھ نہٕ ظُلُم کٲنٛسہِ کران۔ ربا، ژٕ چھُکھ نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلُم کران۔ مےٚ کوٚر پٲنۍ پانس پٮ۪ٹھ پانے ظُلُم۔ یِتھے پٲٹھۍ رب ونان، مہ چیٚیِو شراب۔ وۄنۍ ییٚمۍ چیوٚو، أمۍ کوٚرا پانس پانے ظُلُم کِنہٕ نہٕ؟ رب دپان، مہ گِنٛدِو زار۔ وۄنۍ ییٚمۍ گیُنٛد، أمۍ کوٚرا پانس پانے ظُلُم کِنہٕ نہٕ؟ وَن، یہِ چھُنہ پٲنۍ پانس پانے نۄقصان واتناوان، یہِ چھُنہ پٲنۍ پانس پانے ایٖزا واتناوان، یہِ چھُنہ پٲنۍ پانس پانے تکلیف واتناوان۔ ہتا پٲنۍ پانس تکلیف واتناون والا، ربا چھُے دپان، ژٕ دِ کرٛیکھ توٚپتہٕ تہِ مے کُن۔ وَلہ بہٕ نہ وٕچھے نہٕ چانٮ۪ن تِمن گۄنہن کُن کینٛہہ، بہٕ نہ وٕچھے نہٕ چانٮ۪ن تِمن نامۂ اعمالن کُن کینٛہہ، یِم ژےٚ پتھ کُن کٔرمٕتۍ چھی، مگر یِم گژھن آسٕنۍ حقوق اللہ، یعنی خدایس تہٕ بندس درمیان۔ حقوق العبادس منٛز گژھن نہٕ یِم گۄناہ آسٕنۍ۔ توے گژھن معاملات پنٕنۍ تھاوٕنۍ کیٛاہ؟ کٲنٛسہِ ہٕنٛز رۄپیہِ 10 چھِ، یِم گژھن کوٗشِش کرنہِ أمِس۔ ییٚمِس یہِ نیت آسہِ نا، مےٚ تُل کٲنٛسہِ نِش قرض، پتہٕ آسٮ۪س یہِ نیت کہِ بہٕ والہٕ أمِس یہِ، تتھ چھُ تٔمِس پروردگار پانے مدد کران۔ تتھ منٛز چھُ تٔمِس اللہ تعالیٰ۔ وۄنۍ ییٚمۍ کٲنٛسہِ رۄپیہِ 10 کھیٚیہِ، پتہٕ آسٮ۪س کھٮ۪نُک غرض، دَپہِ، وَلہٕ فی الحال تھاوَن بہٕ یہِ تَل۔ یہِ انسان چھُنہٕ خدایس پسند۔ تاجدار فرموو، الدین مثل البول۔ اگر کٲنٛسہِ پیشاب چھُ یِوان، یہِ چھا تھاوان کِنہٕ کران؟ اگر یہِ تھاوِ اندرٕے، یہِ پھٹہِ نہٕ، أمِس گژھِ نہٕ حض پرابلم، کڈنی گژھِ خراب، أنٛدرمن گژھِ پرابلم۔ وۄنۍ یہِ ہیٚکہِ نہٕ یہِ تھٲیِتھ۔ یِتھے پٲٹھۍ فرموو تاجدارن، ییٚلہِ قرض ژےٚ آسی، اگر ژےٚ پونٛسہٕ بنیوے، ژٕ کر کوٗشِش۔ یِم معاملات چھُنہٕ خداے بخشان، یِم ژےٚ کمن سۭتۍ آسنَے؟ بندن سۭتۍ۔ یِم معاملات ژےٚ کمن سۭتۍ آسنَے؟ توے یُس کارٕبٲری نفر آسہِ نا، یہِ گژھِ پنُن حساب تھاوُن بڑٕ صاف و شفاف۔ بیٚیہِ گژھِ یہِ دوٚیمِس انسانس سۭتۍ تھاوُن، ہے بایا، مرُن زیُن چھُ بدستِ خدا، بابا دارے فلٲنِس یوٗت، بابا دارے فستٲنِس یوٗت، خبر کیٛاہ پتہ چھُ موت کمہِ ساتہٕ یی۔ ژٕ ہا چھُکھ اتھ کتھِ کیٛاہ؟ یہِ گژھِ شیئر کرُن۔ زندگی پٮ۪ٹھ ما چھُ بھروسہٕ؟ پتہٕ اگر کٲنٛسہِ ہٕنٛز رۄپیہِ 10 روزٕ، تمیُک بار وسہِ نہٕ دُنیا، اگر نہٕ تٔمۍ بخشس، اگر نہٕ تٔمۍ۔ بۄچھِ چھَس۔ تٔمۍ دوٚپُس، ہے، بہٕ ہٮ۪مَے اَمیُک حِساب کَتہِ؟ دَپان، قیامت کہِ دۄہ ییٚلہِ یہِ شخص یی اَننہٕ، یہِ گژھِ أمِس کھڑا، یہِ شخص برونٛٹھ کَنہِ۔ دَپٮ۪س، رۄبا، یہِ کوٚت چھَن پَکناوان؟ یہِ حض داری مےٚ فلٲنی پونٛسہٕ۔ رۄب دَپٮ۪س، آ، یی اَننہٕ۔ اَہن حض، وۄنۍ کیٛاہ؟ وٕچھِو سا، ییٚمِس کۭژاہ چھِ نیکی۔ ییٚمِس ییٚلہِ نامہ اعمالس یی نامہ اعمالس نظر دِنہٕ، اَتہِ آسن نہٕ نیکی۔ رۄبا، أمِس نَے چھَنہٕ نیکی، اَتے چھُ گۄنہٕے یٲتۍ، یہِ چھُ گۄنہو سۭتۍ بٔرِتھ۔ رۄب دَپن، وۄنۍ وٕچھِو سا، ییٚمِس یہِ پونٛسہٕ دارِ ہے، أمِس وٕچھِو کۭتیٛاہ گۄناہ۔ أمِس وٕچھِو، یِم سٲری گۄناہ أنِو، یِم ترٛٲیِو ییٚمِس، یُس ییٚمِس یہِ پونٛسہٕ دارِ ہے۔ دَپان، یہِ پھسیو ہُپٲرۍ تہِ تہٕ یَپٲرۍ تہِ، أمِس چھَنہٕ بچنٕے باغ۔ اَکھ چھِ تٔمِس پَنٕنۍ گۄناہ، تِم گٔے ٲسۍتھٕے، بیٚیہِ کھٔتِس أمۍ سٕنٛدۍ، ییٚمِس یہِ کیٛاہ دارِ۔ ییٚتہِ بچہِ، تتہِ بچہِ نہٕ کینٛہہ۔ یہِ تھٲیزیو یاد، یِم چھِ معاملات حقوق العباد۔ اتھ منٛز گژھِ نہٕ انسان کوتاہی کرُن کینٛہہ۔ ہُتھ منٛز اگر مثال گژھِ تہِ کُنہِ ساتہٕ، گژھٕنۍ گٔژھ نہٕ کینٛہہ، وۄنۍ اگر گژھِ، رۄب چھُ غفوٗر، یہِ چھُ مٲلِک، مجاز چھُ۔ کٲنٛسہِ یژھِ جنتس ترٛاوُن، کٲنٛسہِ یژھِ، پنٕنۍ مرضی چھس، چیلنج کُس کرٮ۪س؟ مارِ سا کانٛہہ کینٛہہ؟ کانٛہہ ہیٚکہِ سا چیلنج کٔرِتھ؟ کٕہٕنۍ۔ کیٛازِ رۄب دَپان، یہ میری مرضی ہے۔ مگر یُس ہُہ معاملہٕ چھُ، یہِ چھُنہٕ مےٚ تام، یہِ چھُ کٔمِس تام؟ ییٚتہِ چھِ کۭتیٛاہ، ییٚتہِ چھِ اکھ گوٚو نا مال، ییٚتہِ کٔرِکھ زٔمیٖنسٕے، اوس کمن ہُنٛد حق؟ یتیٖمن، مسکیٖنن، محتاجن، یِمو کٔرۍ کاغذ، کھیوکھ زٔمیٖن۔ ییٚتہِ کھیٚیَکھ وَتھ، یَپٲرۍ حض وَتھ پَکان چھِ پَکان، اَتہِ چھُ وۄنۍ سکوٗٹر تہِ نیران کوچو مٔنٛزۍ۔ ہتا یہِ حض چھُ تُہنٛدی خٲطرٕ، یہِ حض چھِ سانی خٲطرٕ۔ نہ ژان اُکنُے اُکنُے، کھےٚ اَمی منٛز رَژھا رَژھا۔ کھیٚیَکھ نا، لُکو کھیٚیہِ نا وَتہٕ، پَتہٕ دَپان وۄنۍ کَپٲرۍ پَکو؟ وجہ چھُ میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اللہ تعالیٰ چھُ مغفرت ضروٗر کران، مگر کمن؟ تِمن یِم خدایس نزدیٖک کیٛاہ آسن؟ گۄناہ گار۔ کیٛاہ آسن؟ مگر یِم گۄناہ کم آسن؟ خدایس تہٕ بندس درمیان، حقوق اللہس منٛز، حقوق العبادس منٛز نہٕ۔ تو میانیو جوانو، میانیو عزیزو، اگر نمازن منٛز کوتاہی آسٮ۪س، ممکن چھُ رب دِیس۔ اگر روزن منٛز کمی آسٮ۪س، ممکن چھُ رب کرٮ۪س۔ اگر میانہِ جوانا، میانہِ عزیزا، واجباتن منٛز، فرٲیضن منٛز کمی آسٮ۪س، ممکن چھُ رب ما دِیس معٲفی۔ آسنہِ گژھن نہٕ کینٛہہ، مگر رب ما دِیس معٲفی۔ مگر اگر حقوق العبادتس منٛز، اگر اتھ منٛز أمۍ کٲنٛسہِ ہٕنٛز رۄپیہِ کھیٚمٕژ آسہِ، بخشس نہٕ کینٛہہ، اتھ مانٮ۪س نہٕ پروردگار۔ توے کوٚر تاجدار علیہ السلامن بیان، فرمووُن، الغیبۃ اشد من الزنا۔ فرمووُکھ، غیبت چھُ زنا کھۄتہٕ بوٚڑ گۄناہ۔ کمہِ کھۄتہٕ؟ زنا، یُس أسۍ بدکٲری، یعنی أمۍ سُنٛد یُس کلام نہٕ أسۍ زبٲنۍ پٮ۪ٹھ ہٮ۪کان چھِ کیٛاہ أنتھٕے۔ تاجدارن فرمو، بدکٲری کھۄتہٕ بوٚڑ گۄناہ چھُ کیٛاہ؟ غیبت۔ کیٛازِ حض یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ فرمووُن، ییٚمۍ سٕنٛز یہِ غیبت چھُ کران، اگر سُہ أمِس ناراض گوٚو، ییٖتِس کالس نہٕ سُہ معاف کرٮ۪س، تیٖتِس کالس دِیس نہٕ معٲفی پروردگار۔ وۄنۍ کیٛاہ کوٚر عائشہن بیان؟ دوٚپُن، تاجدارن فرمو، اللہ تعالیٰ چھُ فرماوان، چھا کانٛہہ گۄناہ گار؟ کتھ رٲژ منٛز؟ ہاے ہاے، یتھ شبِ برٲژ چھِ روزان، ماشاء اللہ، ماشاء اللہ۔ چھُ اَسہِ گُلزار صٲب کنٹیٖن چلاوان JVC۔ اللہ تعالیٰ کٔرِن أہنٛزِ بٔچی، أمِس چھِ بٔچی اکھ اَمہِ دُنیا درٛامٕژ، پروردگار کٔرِن تٔمِس مغفرت۔ اللہ تعالیٰ کٔرِن تِمن لرِ لرِ جنت عطا۔ بیٚیہِ کٔرِن أہنٛدٮ۪ن کارن تہِ برکت، تجارتس تہِ برکت۔ اللہ تعالیٰ تھٲینکھ سلامت انشاءاللہ۔ بہرحال یِمو اوٚن یوٚت یہِ صدقہٕ خیرات، اللہ تعالیٰ کٔرِنکھ قبوٗل انشاءاللہ۔ تہٕ ٹایمَس پٮ۪ٹھٕے کَرو پَتہٕ یِمَن، اِنشاءاللہ، یِمَن دِمو تَمہِ ساتہٕ اِشارٕ۔ تہٕ ماشاءاللہ، ماشاءاللہ، اللہ تعالیٰ تھٲینو سلامت۔ تہٕ چوٗنٛکہِ مےٚ دوٚپ گۄڈَے کہِ یِمَن چھِ آش اَکھ، توقع اَکھ آسان کہِ یِم کَرَن دُعا، ورنہ أسۍ کیٛاہ ہٮ۪کو یِمَن دِتھ؟ یِم چھِ یوٗتاہ دوٗرِ پٮ۪ٹھ یِوان، یِمَن چھِ اَکہِ چیٖزٕچ آش کہِ یہِ کَرِ دُعا۔ اللہ تعالیٰ کٔرِنَکھ نارس گُلزار، بیٚیہِ کٔرِنَکھ کارس برکت۔ یِم تہِ یوٚت آے، جوان عزیٖز، شُنٛگُلۍ پورِ پٮ۪ٹھ میٲنۍ عزیٖز ییٚتہِ نظرِ مےٚ گژھن، پنٕنۍ دوست رفیٖق، ییٚتہِ بہٕ 3 ؤرین اوسُس نٮ۪ماز پرناوان یِمن جمعہ، یِمن چھُ بِچارٮ۪ن محبت لول، یِم چھِ پتہٕ پتہٕ آسان پکان۔ اللہ تعالیٰ کٔرِنَکھ جزائے خیر عطا۔ پروردگار کٔرِن یِمن پنٕنۍ حفاظت۔ آفاق صٲبس چھِ والدِ محترمہ گُزریمٕژ، تٔمِس تہِ کٔرِنَس مغفرت۔ رب کٔرِن تٔمِس تہِ کروٹھ کروٹھ جنت عطا۔ یِم بے اولاد چھِ، تِمن سوٗزِن اولاد۔ گُلزار صٲبنہِ تٔمِس بچی یۄس أمِس درٛامٕژ، پروردگار کٔرِن تٔمِس مغفرت۔ اللہ تعالیٰ کٔرِن تٔمِس لرِ لرِ جنت عطا۔ خداے کٔرِن تٔمِس کروٹھ کروٹھ جنت عطا۔ تہٕ عرض اوسُس کران، عائشہ کران بیان، نبی تاجدارن فرمو، یتھ رٲژ منٛز چھُ اللہ تعالیٰ اورے کیٛاہ کران؟ آلو۔ کٔمِس؟ چھا کانٛہہ؟ توے کوٚر ربنا ظلمنا۔ آدم علیٰ نبینا علیہ السلام کیٛاہ ونان؟ اے میانہِ خدایہِ، ژٕ چھُکھ نہٕ ظٲلِم، یعنی ژٕ چھُکھ نہٕ کٲنٛسہِ پٮ۪ٹھ کیٛاہ کران؟ وۄنۍ اگر ظُلُم چھُ پنٕنۍ پانس پٮ۪ٹھ کران کانٛہہ، سُہ کُس؟ پانے بنٛد کران پانس کھیوٚنُک حق۔ وۄنۍ ظُلُم کٔمِس پٮ۪ٹھ کوٚرُن؟ أمِس کوٚرُن نہٕ۔ أمۍ تھوٚو أمِس دباو۔ أمِس چھُ کورٹس منٛز تہِ زان، پرواے چھُنہٕ کینٛہہ۔ أمِس چھُ ہُتٮ۪تھ CIP منٛز تہِ زان، أمِس چھُ فوجس منٛز تہِ زان، پرواے نہٕ کینٛہہ۔ ندارت۔ أمِس چھُ دُنیہکٮ۪ن آفیسرن نِش زان۔ مگر ہُہ چھُ سفید پوش، أمِس چھُنہٕ زانان، أمِس چھُنہٕ زانان کٕہٕنۍ، مگر أمِس چھُ زانان ذاتِ پاکہِ حضرتِ۔ یہِ کٔمِس کُن چھُ گژھان؟ یہِ چھُ دَپان، اے حٲکِما، اے ظٲلِما، بہٕ پوٗژھسَے نہٕ۔ پوشی کُس؟ میون رب العالمین، مےٚ کھیوتھ حق، سُہ ترٛاوی نہٕ کینٛہہ۔ وَلہٕ بہٕ ہٮ۪مَے تٔتی۔ وقتی طور چھِ أمِس غریٖبَس یِوان سختی، وقتی طور چھُ یہِ فُٹ پاتھَس پٮ۪ٹھ یِوان، وقتی طور چھَنہٕ أمِس بِچٲرِس دۄن وقتَن سُنٛد کیٛاہ غذا تہِ آسان کینٛہہ، لیکن یہِ چھُ توکل کران کٔمِس پٮ۪ٹھ؟ آ، اللہ تعالیٰ فرماوان، مومن گٔے تِم، انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم۔ رب دپان، مومن گٔے تِمے، یِمن برونٛٹھ کنہِ ذکر چھُ یِوان کرنہٕ ذاتِ پاکہِ حضرتِ اللہ جل شانہ سُنٛد۔ اللہ تعالیٰ فرماوان، وجلت قلوبهم، تِہنٛدٮ۪ن دِلن منٛز چھُ خوف گژھان ذاتِ پاکہِ حضرتِ۔ ہتا تِم چھِ کھوژان پروردگار عالمینس، تِم دپان، پانو بہٕ نہ کھٮ۪مہٕ نہٕ یہِ لُکہٕ ہُنٛد حق کینٛہہ، پانو بہٕ نہ کھٮ۪مہٕ نہٕ یہِ لُکہٕ ہٕنٛز رۄپے کینٛہہ۔ اما تتہِ کیٛاہ کرٕ، تتھ قبرِ منٛز کیٛاہ کرٕ، یتھ قبرِ اندر مےٚ وسُن چھُ اللہ، تتھ روزِ محشر کِس مٲدانس منٛز کیٛاہ کرٕ، یتھ محشر کِس مٲدانس متعلق چون تہٕ میون علمدار کرن بیان۔ اے میانہِ جوان، تلا وٕچھ میٲنِس علم۔